ونسلم على رسوله الكريم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قال الله تبارك وتعالى في الفرقان الحميد والقرآن المجيد: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا ومولانا محمد، طب القلوب ودوائها وعافية الأبدان وشفائها ونور الأبصار وضيائها. معزز سامعین مکرم، ذی عزت مولانا صاحب، اوقاف کمیٹی، علمدار مسجد رحمو، دیگر محترم بزرگ حضرات، نوجوان ساتھیو، نبی صٲبنیو عاشقو، اولیاء ہٕنٛدیو پروانو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ مختصر وقت، کانٛہہ موضوع زیٹھراونہٕ ورٲے پرٕ بہٕ نعت شریف تُہنٛدِ حُکمہٕ مطابق تُہنٛدِس خدمتس منٛز۔ انشاءاللہ مےٚ چھُ پوٗرٕ اُمید انشاءاللہ الرحمن کہِ یتھ مسجد پاکس منٛز چھِ عاشقانِ رسول صلی اللہ علیہ وسلم، تہٕ آز چھُ ماہِ مبارک تہِ، ماہِ مبارکُک ترٛیٚیِم جمعہ۔ انشاءاللہ الرحمن، دیو پروردگار کرِ آز سٲنۍ گۄناہ تہِ معاف، سانٮ۪ن بیمارن کرِ پروردگار شفا۔ یوٚتام مولانا شوکت صٲب واتن تُہنٛدِس خدمتس منٛز، توٚتام روزٕ بہٕ یتھ منبرس پٮ۪ٹھ۔ تہٕ انشاءاللہ الرحمن، یُتھُے تِم یِنٕے یوت، تہٕ تِمن دِمو أسۍ دعوت انشاءاللہ الرحمن۔ یا نبی بوز زارٕ پار، یا نبی بوز۔ پٔرِو سٲری، پٔرِو سٲری بڑِ بڑِ، یا نبی بوز زارٕ پار، یا نبی۔ نوٗر چونُے آشکار، یا نبی بوز۔ نوٗر چونُے آشکار، یا نبی بوز۔ دَپُس چھُس بہٕ چونُے داغدار، چھُس بہٕ نٔے۔ یا نبی بوز زارٕ پار، یا نبی۔ آش ہٮ۪تھ چھُس بہٕ آمُت، آش ہٮ۪تھ با اُمید گرِ درٛامُت، با اُمید۔ ژٕے حض میونُے ذِمہٕ دار، یا نبی۔ بڑِ بڑِ ؤنِو، ژٕے چھُکھ میونُے ذِمہٕ دار، یا نبی۔ دربار چون یِم آے، دربار زاما خٲلی درٛاے، زاما۔ ٹاٹھۍ نبی عفو حض چھُ چونُے کار، یا نبی۔ عفو حض چھُ چونُے کار، یا نبی۔ اتٮ۪ن یُس عفوُک لفظ چھُ، قرآن مجید سورہ نساء آیت نمبر 64۔ رب دپان، "ولو انہم اذ ظلموا انفسہم جاءوک۔" اے میانہِ نبی صلی اللہ علیہ وسلم، اگر میانیو بندو پننٮ۪ن پانن پٮ۪ٹھ ظلم کوٚر، جاءوک، یِم یِن چٲنِس بارگاہس منٛز یا رسول اللہ صلی اللہ علیہ وسلم، فاستغفر اللہ، منٛگِن خۄدایس معٲفی۔ خۄدایا وۄنۍ دِکھا معٲفی؟ دپان، نہ، نہ، وُنہِ نہٕ۔ تیٚلہِ کر؟ واستغفر لہم الرسول۔ ییٚلہِ مےٚ نبی وَنہِ یِمن دِ معٲفی، تیٚلہِ دِمہٕ بہٕ معٲفی۔ لوجد اللہ توابا رحیما۔ ییٚلہِ میون نبی زبان مُژرایہِ، عنقریب لٔبہِ ہُن تُہۍ پنُن پروردگار توبہٕ قبوٗل کرن والٮ۪ن منٛز۔ تَمے فرموو میٲنۍ قبلہ داوودی صٲبن، دوٚپُن، عفو حض چھُ چونُے کار یا نبی۔ گٔژھتن تُہنٛدۍ گۄناہ تہِ معاف، گٔژھتن سٲنۍ گۄناہ تہِ معاف۔ گۄڈٕ ؤنِوس، عفو حض چھُ چونُے کار یا نبی۔ درودن بیٚیہِ سلامن، درودن بیٚیہِ سلام۔ گوش تھٲوِو عاشقن، گوش تھٲوِو۔ ٹاٹھۍ نبی بلہِ چونُے بیمار یا نبی۔ بلہِ چونُے بیمار یا نبی۔ آفات بلیاتو، آفات بلیات۔ زیر کٔرمٕتۍ چھِ دُشمنو، زیر کٔرمٕتۍ۔ ٹاٹھۍ نبی یی نَے میونُے آر یا نبی۔ یی نَے سونُے آر یا نبی۔ کر قربان زُو جان، کر قربان۔ داوودی چھُے ونان، داوودی چھُے ونان۔ ٹاٹھۍ نبی چھُکھ حض میونُے سردار یا نبی۔ چھُکھ ژٕ سونُے سردار یا نبی۔